پیش ہے کشمیری میں تازہ ترین اپڈیٹ۔ مقبوض جوٚم تہٕ کٔشیٖرِ ہُنٛد تنازٕ چھُنہٕ بھارتُک کانٛہہ أنٛدرِم معاملہٕ یا محض انتظٲمی مسلہٕ، بلکہِ یہِ چھُ کٲشرٮ۪ن ہٕنٛدِ حقِ خود ارادیتُک مسلہٕ۔ کٲشِرۍ چھِ الہٕ پلہٕ 200 ؤری پٮ۪ٹھ بھارتی جبری غلٲمی نِش آزٲدی حٲصِل کرنہٕ باپتھ جدوجہد کران۔ بھارت گوٚو مسلہٕ کشمیر ہٮ۪تھ پانے اقوام متحدس منٛز۔ اقوام متحدن کرِ کٔشیٖرِ ہٕنٛدۍ تنازٕ حوالہٕ درجن واد قرارداد پاس، تہٕ اقوام متحدہ چٮ۪ن یِمن تمام قراردادن منٛز آو نہ صرف کٲشرٮ۪ن ہُنٛد حقِ خود ارادیت تسلیم کرنہٕ، بلکہِ بھارتُک مقبوض جوٚم تہٕ کٔشیٖرِ پٮ۪ٹھ جبری فوجی قبضہٕ آو غٲر قانوٗنی تہٕ عارضی تہِ قرار دِنہٕ۔ بھارت چھُ بین الاقوٲمی معاہداتن تہٕ عالمی کنونشنن ہٕنٛز خلاف ورزی کٔرِتھ غٲر جمہوٗری تہٕ یکطرفہٕ اقدامو ذٔریعہٕ نہ صرف مسلہٕ کشمیٖرٕچ عالمی سطحس پٮ۪ٹھ تسلیم کرنہٕ آمٕژ متنازعہ تہٕ حل طلب حیثیت ختم کرنٕچ کوٗشش کران، بلکہِ بھارت چھُ فوجی طاقت تہٕ ظٲلمانہٕ سامرٲجی حربو ذٔریعہٕ کٲشرٮ۪ن پننہِ حقِ خود ارادیت کہِ مطالبہٕ نِش دستبردار سپدن باپتھ تہِ مجبوٗر کرُن یژھان۔ مودی سٕنٛز ہند انتہا پسند بھارتی حکوٗمت چھِ RSS کِس ہندوتوا ایجنڈس پٮ۪ٹھ عمل پیرا سپدِتھ مقبوض جوٚم تہٕ کٔشیٖرِ منٛز بھارتی ہندٮ۪ن ہٕنٛزِ آبادکٲری منصوٗبو ذٔریعہٕ کٲشرٮ۪ن مُسلمانن ہٕنٛز غٲلب اکثریت اقلیتس منٛز تبدیل کٔرِتھ کٲشرٮ۪ن ہٕنٛدِس حقِ خود ارادیت کِس فٲصلس پٮ۪ٹھ اثر انداز سپدنٕچ تہِ کوٗشش کران۔ مقبوض جوٚم تہٕ کٔشیٖرِ ہٕنٛز ڈیموگرافی تبدیل کرنہٕ کٮ۪ن یچھ اقداماتن پٮ۪ٹھ عالمی برادری ہٕنٛز مجرمانہٕ خاموشی کِنۍ چھِ بھارتس کٲشرٮ۪ن ہٕنٛزِ نسل کشی کرنٕچ حوصلہٕ افزٲیی سپدان، ییٚلہِ زن مسلہٕ کشمیر کٲشرِ عوام چٮ۪ن خواہشاتن مُطٲبِق حل کرُن عالمی برادری تہٕ خاص کر اقوام متحدٕچ اخلٲقی تہٕ منصبی ذمہٕ دٲری چھِ۔ دُنیاہس پزِ مظلوٗم کٲشرٮ۪ن ہٕنٛزِ حقِ خود ارادیت تحریٖک بھرپوٗر حمایت تہٕ مدد کرٕنۍ۔ کٲشرٮ۪ن حقِ آزٲدی دیناونہٕ حوالہٕ پزِ عالمی برادری پنُن مؤثر تہٕ عملی کردار ادا کرُن۔